ٹھہرِو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ باپتھ چھُ یہِ سبق کٲشرِ کِتابہِ ہُنٛد کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَمیُک بیٛاکھ حصہٕ کَرٕ بہٕ تۄہہِ برٛونٛٹھ کَنہِ پیش۔ بہٕ پَرٕ سبق۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھُ آثارِ قدیٖمہٕ وَنان۔ یِمن تہٕ اِستادٕ قدیٖم عمارژن رٲچھ راوٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اکھ باضٲبطہٕ سرکٲرۍ محکمہٕ تہِ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانٮ۪ن عمارژن ہٕنٛدِ خٲطرٕ یوت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، محل، کٔدل، باغ، حمام، خانقاہ تہٕ بالادرِ بیترِ تہِ شٲمِل چھےٚ، نظر گُزر تھاوان تہٕ کھُدٲے کٔرِتھ دُبرن آمٕتۍ توٲریٖخی آثار تہِ بدِ کڑان۔ ٹاٹھیو بچو، أسۍ چھِ سبق پران کٔشیٖرِ ہٕنٛزٕ کینٛہہ پرٛانہِ عمارژ۔ أسۍ چھِ وٕچھان، یِم پرٛانہِ عمارژ چھِ، کینٛہہ چھِ تِم یِم وُجارٕ آسہٕ گٔمژٕ، یِمن مرمت چھِ یِوان کرنہٕ۔ کینٛہہ چھِ تِم یِم زٔمیٖن بوز، زٔمیٖنَس تَل آسہٕ گٔمژٕ، تِہِنٛدۍ نِشان بدِ کڑنہٕ، آز چھِ کھُدٲے کٔرِتھ تِہِنٛدۍ نِشان بدِ کٔرِتھ بیٚیہِ تِمن شیرنَس سنٛبھالنہٕ یِوان۔ کینٛہہ چھِ تِم یِم پنٛنِس حیاتَس منٛز موٗجوٗد چھِ، تِمن شیر پٲر کرنہٕ، تِمن تہِ چھِ شیر پٲر کرنہٕ یِوان۔ تہٕ اَمہِ غرضہٕ خٲطرٕ چھُ اَتھ سٲرسٕے رٲچھ راوٹھ کرنہٕ خٲطرٕ گورمنٹن اکھ، سرکارن اکھ محکمہٕ بنوومُت، یتھ محکمے آثارِ قدیٖم ونان چھِ۔ یِم چھِ یِمن چیٖزن رٲچھ کران۔ یِمن منٛز چھِ یِمن پرٛانٮ۪ن، یِم اَسہِ سانہِ میٖراث چھِ، پرٛون یُس ورثہٕ چھُ اَسہِ پرٛانٮ۪ن یِمن عمارژن ہٕنٛدِس صوٗرتس منٛز، کلاین ہٕنٛدِس صوٗرتس منٛز، کٔدلن ہٕنٛدِس، یِمن منٛز چھِ یِوان یتھ رٲچھ راو سپدان چھِ، تِمن منٛز چھِ کلاے، پرٛٲنۍ کلاے، محل، کٔدل، باغ چھِ، مثالے شالمٲر باغ، نِشاط وغٲرہ، چشمہ شاہی، یِم چھِ یِوان أتھۍ منٛز، نسیٖم باغ، حمام چھِ، خانقاہ چھِ تہٕ بالادرِ، بالادرِ چھِ باغن منٛز تہِ بناونہٕ آمژٕ واریاہن تہِ شٲمِل۔ تہٕ آثارِ قدیٖم چھِ یِمن سٲرسٕے رٲچھ کران، یعنی یِمن رٲچھ راوٹھ کرنہٕ باپتھ۔ یِمن رٲچھ کرنہٕ سۭتۍ کیٛاہ چھُ؟ یِمن وٕچھنہٕ خٲطرٕ چھِ نیٚبرِم سٲلٲنۍ تہِ یِوان، ییٚتِکۍ تہِ چھِ لُکھ وٕچھان یِہِنٛدۍ پنٕنۍ یہِ میٖراث کہِ سٲنۍ پتھ وتہِ ہٕنٛدۍ کٲشِرۍ کۭتیٛاہ کٲسِب تہٕ کۭتیٛاہ کٲرۍ گر تہٕ کۭتیٛاہ محنتی ٲسمٕتۍ چھِ۔ تہٕ یِم توٲریٖخی نِشان وٕچھنہٕ باپتھ چھِ نیٚبرِمیو مُلکو پٮ۪ٹھ تہِ لوٗکھ یور یِوان، ییٚمہِ سۭتۍ سانہِ کٔشیٖرِ ہٕنٛزِ ترقی منٛز ہُرٮ۪ر سپدان چھُ تہٕ آمدٲنی منٛز آمدٲنی واریاہ ہُران چھِ۔ یہِ اوس أزیُک سبق۔ وۄمید چھَم کہِ ورنَس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنَس کُن توجہ۔ وسلام۔